ناظریٖن، السلام علیکم۔ آز چھِ اَسہِ پننِس مُسافِر سٹوڈیوَس منٛز ناد دِتھ أنمٕژ جنابِ ملایہِ کُلفی۔ میون مطلب چھُ محبوبہ مفتی۔ محبوبہ جی، بِہٲرۍ ناس ٲسۍزیو تُہۍ کران واریاہ کم۔ مُسافِر سٹوڈیوَس منٛز چھُ تُہُنٛد ویلکم۔ ییٚتہِ چھِ أسۍ تِم خٲرجی لد سوال ترٛاوان، ییٚمہِ سۭتۍ اِنسان سٕنٛدِس بدنس چھُ وۄتھان کشُن، کشُن دی دی چھُ تٔمِس بِچارس وۄتھان مسلہٕ۔ ژٕ وَن تہٕ مےٚ محبوبہ جی، تُہۍ چھِوا تیار یِمن سوالن جواب دِنہٕ خٲطرٕ؟ بِلکُل، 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 بِلکُل۔ شُکریہ محبوبہ جی، گۄڈٕنیتھٕے ؤنۍ تو اَسہِ تُہۍ، تۄہہِ کوٗتاہ ٹایم گوٚو یہِ مٔنٛزِم عرض کران؟ 70 سال ہو گئے۔ اوہ، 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 گوٚو تُہۍ چھِو واریاہ پرٛٲنۍ مٔنٛزِم یٲرۍ، ہاں؟ ایکسپیرینس آسیو تۄہہِ واریاہ۔ بِلکُل، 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 بِلکُل۔ محبوبہ جی، کٔشیٖرِ منٛز چھِ آز جوان وَنان، بہٕ کَرٕ ہا خانٛدر، مگر رسم و رواج چھِ ییٖتۍ بڑیمٕتۍ، یِم جوان چھِنہٕ ہٮ۪کان بِچارٕ کَتھ تہِ کٔرِتھ۔ اَدٕ خانٛدر تو دور کی بات ہے۔ ؤنۍ تو اَسہِ محبوبہ جی، تۄہہِ نِش بَننا بِہٲرۍ باے، پنجٲبۍ باے، بنٛگٲلۍ باے، أسۍ کَرو خانٛدر؟ ہمارے پاس سب کچھ ہے۔ وۄنۍ اگر کٲنٛسہِ جوانَن مےٚ فون کوٚر، ووٚننَم، بہٕ کَرٕ ہا خانٛدر، مےٚ دِتہٕ کٲنٛسہِ تجرُبہٕ کار مٔنٛزِم یٲرۍ سُنٛد ایڈرَس، بہٕ کیٛاہ ناو وَنہٕ تٔمِس چون؟ اینجل محبوبہ، محبوبہ رانٹس، محبوبہ مٔنٛزِم یور، کِنہٕ وَنَس بہٕ محبوبہ پریوں کی رانی؟ مجھے کسی نام سے بھی بلائیں، مجھے زیادہ فرق نہیں پڑتا، بلکہ فرق ہی نہیں پڑتا۔ تۄہہِ ہِوٮ۪ن بڑٮ۪ن لیڈرن چھُ آسان بوٚڑُے دِل، یِمو چھُ آسان پننہِ لایفہِ منٛز ہمیشہِ کوٚرمُت چِل، چھِ حظ کِنہٕ نہٕ؟ اس بات کو میں مانتی ہوں۔ اچھا محبوبہ جی، اگر ژٕ جموں کشمیرٕچ ناپسندیدہ لیڈر چھکھ، کرناے پوٚمہٕ لکھر، ژٕ وَن تہٕ مےٚ، اَسہِ کیٛازِ نہٕ آسان پاور؟ اَسہِ کیٛازِ نہٕ یہِ سڑکن ہُنٛد مسلہٕ حل گژھان؟ اب پولیٹیشنز، لیڈرشپ کا کام ہے کہ وہ اس کا کوئی حل ڈھونڈے۔ ادٕ ژٕ چھکھ نا لیڈر، ژٕ چھکھا تیٚلہِ وازٕ کٲم کران؟ کیا بات کرتے ہیں آپ؟ اچھا محبوبہ جی، ژٕ وَن تہٕ مےٚ، اگر اوترٕ سٲنۍ کِنۍ سڑکن اوس ترٛاوُن 16 پھٕٹن میکڈم، تۄہہِ کیٛازِ ترٛووُ 10نٕے پھٕٹن؟ اَمیُک مطلب گوٚو، یہِ باقٕے ہن اَتھ منٛز بچان چھِ، تہِ چھِو تُہۍ پننٮ۪ن چنن بران۔ یہ تو ہماری پارٹی کا بیسک ایجنڈا ہے، تو یہ کوئی نئی بات نہیں ہے۔ محبوبہ جی، میٲنِس ذہنس منٛز چھُ اکھ ایڈیا یِوان، ژٕ کر مےٚ خانٛدر، پتہٕ کر بہٕ چٲنۍ پارٹی جویِن، پوٗرٕ دُنیاہس منٛز کر بہٕ چٲنۍ پارٹی بدنام۔ میون مطلب چھُ روشن۔ کہیں نہ کہیں جو ذہن میں آئیڈیا ہے، اس کو چینج کرنے کی ضرورت ہے۔ محبوبہ جی، یوٗت کیٛازِ چھکھ لاگان سنگ دِل؟ ییٖتن میون انصاف، وٕچھتن میانہِ باپتھ اتھِ کورِ پاو۔ محبوبہ جی، میک اپ کٔرِتھ چھُو تُہۍ باسان واریاہ شریٖف، مگر مےٚ چھُ بوٗزمُت ہمساین سۭتۍ چھِو تۄہہِ واریاہ مسافر جنگ کٔرمٕتۍ۔ تُہۍ ؤنۍتو اَسہِ، یِم جنگ کر کر گٔے؟ 65 میں ہمارا جنگ ہوا ہے، 71 میں جنگ ہوا، 99 میں جنگ ہوئی ہماری، بہت زبردست جنگیں ہوئیں۔ اکھ مسافر جنگ کریاتھ نہ ژےٚ ہمساین سۭتۍ تَمہِ دۄہ، ییٚلہِ پتہٕ روٗد لاجان تہٕ چون سورُے میک اپ پیوٚو پتھر، یُتھُے ہمسایس ژےٚ پٮ۪ٹھ پیٚیہِ نظر، تٔمۍ دوٚپ رانٹس آے تہٕ تِم ژٔلۍ۔ Okay, okay. اچھا محبوبہ جی، وۄنۍ کرو أسۍ چانہِ یٔڑ ہٕنٛز کتھ۔ ییٚلہِ نہٕ تۄہہِ کُنہِ ساتہٕ رِستہٕ بتہٕ چھُو آسٲنی، تۄہہِ کیٛاہ چھُو گژھان تَمہِ ساتہٕ؟ دل کے ٹکڑے ہو جاتے ہیں۔ صحیح، صحیح۔ رِستہٕ بتہٕ سۭتۍ ٲسی ژےٚ الگٕے ٹیوٗن یِوان، چھُنہ؟ اس بات کو میں مانتی ہوں۔ Okay, okay. اچھا محبوبہ جی، مےٚ بوٗز راتھ رشید انجینئرن چھُ دیُتمُت عمر عبداللہس کیٛاہ تام تہاڑ جیلُک چیلنج، پتہٕ چھُ تِمن پانہٕ ؤنۍ گوٚمُت تو تو میں میں۔ کہتے ہیں، یہ تو آپس میں ان کی تو تو میں میں چلتی ہے، اس میں کیا کرو گے؟ ہے نہ حظ، أسۍ کیٛاہ کرو؟ سٲنۍ کٲم گٔے تماشا وٕچھِنۍ۔ آپ بھی دیکھیں گے، میں بھی دیکھوں گی شام کو ٹیلی ویژن پہ۔ محبوبہ جی، سٲنِس ہمسایس اوس اوترٕ خانٛدر، وُنہِ گوٚو تِمن رٮ۪تھٕے خانٛدرس۔ تِہنٛز سۄ نۄش چھےٚ پوٗرٕ بازرس تِمن سارنٕے بٲژن دِوان کھکھٕر۔ مےٚ چھُ باسان، یہِ مٔنٛزِم یارس ٲسی ژےٚ کٔرمٕژ تِمن۔ اگر آپ ایسا سوچتے ہیں تو میں کیا کروں آپ کی سوچ کا؟ محبوبہ جی، یہِ سون ہمسایہِ حظ اوس تیوٗت شریٖف، مگر تِژھ نۄشا سوٗزتھکھ، گرس ژھُنتھکھ تاوَن۔ اس بات کو میں مانتی ہوں۔ اچھا محبوبہ جی، پٔتمیو 340 ؤریو پٮ۪ٹھ ووتوٕ تۄہہِ کٲشرٮ۪ن خوٗن کڑان، یپٲرۍ چھِو مٔنٛزِم یارٕ سۭتۍ تہِ کران۔ وۄنۍ کۭژاہ رۄپیہِ کریو تۄہہِ جمع تہٕ کمن کمن مُلکن پھیرِو تُہۍ وۄنۍ؟ اس وقت چاہے ایران جا سکتے ہیں، افغانستان جا سکتے ہیں، روس جا سکتے ہیں، چائنا جا سکتے ہیں، سینٹرل ایشیا کا گیٹ وے بن سکتے ہیں۔ مگر اکھ کتھ ونے بہٕ ژےٚ محبوبہ جی، یتُس ژٕ مان یا مہٕ مان، تُہۍ سٲری لیڈر چھِو بے ایمان۔ اس بات کو میں مانتی ہوں۔ اوکے محبوبہ جی، تُہۍ نیٖرِو وٕنکیٚنَس وۄنۍ گرٕ، گرِ ما آسیو گُپنن پھل ول دیُن، ٲخٕر گرٕچ ذمہٕ وٲری تہِ چھِ آسان کینٛہہ۔ چلیے، اگلے سال پھر ملیں گے، ایک سال کے بعد دیکھیں گے کیا ہوا ہوگا۔ اوکے محبوبہ جی، مسافر سٹوڈیوَس منٛز مسافر لڑٲے کرنہٕ باپتھ چون سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، چون دۄہ روٗزِن واریاہ گوٚب۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔